بسم اللہ الرحمن الرحیم۔ السلام علیکم دوستو، أزیُک حدیث شریف چھُ، فرماو حضرت عائشہ رضی اللہ تعالیٰ عنہا کہ نبی اکرم صلی اللہ علیہ وسلمو اوٚن اکہِ دۄہ دولت کداہس پٮ۪ٹھ تشریف، تہٕ مےٚ وُچھ أہنٛدِس چہرے انورس پٮ۪ٹھ اکھ خاص اثر اکھ۔ یِمو کٔر نہٕ کٲنٛسہِ تہِ سۭتۍ کتھ باتھ، ییٚلہِ زن کہِ یِمو وضوٗ بنووُکھ اور مسجد شریفس کُن گٔے۔ مےٚ دِژ حجرس کہِ دیوارس سۭتۍ کن اور یِمو کوٚرُکھ ارشاد۔ حضور کھٔتۍ ممبرس پٮ۪ٹھ اور حمد و ثنا پتہٕ فرمووُکھ، اے لوگو، اللہ تعالیٰ سُنٛد ارشاد چھُ کہ امر بالمعروف اور نہی عن المنکر ٲسۍزیو کران۔ مبادا کہِ سُہ وقت یی، تُہۍ مٔنٛگِو دُعا، دُعا گژھِ نہٕ قبوٗل کِہیٖنۍ تہِ نہٕ۔ اور تُہۍ کٔرِو سوال، سُہ سوال یی نہٕ پوٗرٕ کرنہٕ کِہیٖنۍ تہِ نہٕ۔ تُہۍ مٔنٛگِو دُشمنن خلاف مدد اور تٕہٕنٛز مدد یی نہٕ طلب کرنہٕ کِہیٖنۍ تہِ نہٕ۔ یہِ کلمات طیبات فرمٲیِکھ اور ممبر پٮ۪ٹھ اوٚنُکھ بۄن کُن تشریف۔ دوستو، اَمیُک مطلب چھُ یِہوٚے چیٖز کہِ ہر أکِس مُسلمانَس پَزَن امر بالمعروف و نہی عن المنکر کَرُن، یعنی کہِ زَنہ صحیح کامٮ۪ن ہُنٛد حُکُم کَرُن اور بُرٕ کامٮ۪ن نِش رُکاوٕنۍ، یِمَن خلاف گٔژھِو۔